مہربٲنی کٔرِتھ یِہوٚے لۄکٕٹ اکھ گُزٲرِش چھِ میٲنۍ یہِ تمام جوانن کہِ بالکل تہِ کرن نہٕ یِمن یہِ ترٛیشہِ بوٹلن ہُنٛد استعمال، چاہے سُہ کِنلی ڈرٛنکِنٛگ واٹر آسہِ یا ایکوافینا آسہِ یا بیٛاکھ کانٛہہ پروڈکٹ آسہِ۔ یُس تہِ پروڈکٹ کوکا کولا کمپنی ہُنٛد یا پیپسیکو کمپنی ہُنٛد آسہِ، یہِ چھُ بالکل تہٕ بالکل اَسہِ پٮ۪ٹھ حرام استعمال کرُن۔ تہٕ یہِ استعمال کرنہٕ برونٛہہ، یِم پروڈکٹس استعمال، یِم اسرٲیلی پروڈکٹ استعمال کرنہٕ برونٛہہ، بالخصوص امہِ ترٛیشہِ ہٕنٛز کتھ کرٕ بہٕ، امہِ وِزِ پزِ أکِس انسانس سونٛچُن، یتھ بوتلہِ منٛز، اتھ منٛز نہ چھنہٕ یہِ ترٛیش کینٛہہ، یہِ ما چھُ تِمن معصوٗم بچن ہُنٛد خوٗن، تِمن فلسطیٖن کٮ۪ن، تِمن غازہ کٮ۪ن بچن ہُنٛد خوٗن ما چھُ اتھ بوتلہِ منٛز؟ تہٕ بظٲہِر گژھِ یہِ آبہٕ رنٛگ نظرِ، یہِ باسہِ اتھ منٛز آب، مگر یُس اکھ حقیٖقی مومِن آسہِ، حقیٖقی عزادار آسہِ، حقیٖقی مُسلمان آسہِ، تہٕ تٔمِس یی نہٕ یہِ ترٛیش اتھِ کینٛہہ، تٔمِس یی یہِ خوٗن اتھِ۔ تِمن معصوٗم بچن ہُنٛد خوٗن یُس اسرٲیِل غزہ فلسطیٖنس منٛز بہاوان چھُ یِمن معصوٗم بچن ہُنٛد۔ تہٕ مہربٲنی کٔرِتھ یُتھ یہِ پروڈکٹ، یِم زٕ ترٛےٚ پروڈکٹ، یِم گژھن نہٕ کُنہِ تہِ جایہِ یِنۍ بٲگراونہٕ مجالسن منٛز۔ اتھ پٮ۪ٹھ یی وٕنکہِ پٮ۪ٹھے کٲم کرنہٕ۔ اگرے کٲنٛسہِ کُنہِ انجمنن، محلہٕ برادری، کٲنٛسہِ تہِ یا انڈیویجولی کٲنٛسہِ انفرٲدی طور یا کیٛاہ چھِ اتھ ونان، جوانو آسہِ امیُک یہِ سبیٖل کٔرمٕژ، تِمو آسہِ سایہِ دیُتمُت کٲنٛسہِ اَمہِ کِس ہول سیلرس یا ڈیٖلرس، تِم کرن سُہ آرڈر کینسل، تِم کرن رِپلیس، تِم انن بدل یۄس تہِ تِمن کمپنی کرِ خۄش، سیون سپرنگ چھا، سنو ڈراپ چھا، یا سُہ باقٕے تِم واریاہ وٕچھ مےٚ یِم مارکیٹس منٛز، تمیُک استعمال کرن تِم، تہٕ مگر ہرگز کرن نہٕ امیُک استعمال کِہیٖنۍ۔ تہٕ دوٚیِم سوال، اکھ میلہِ سُہ ہیوٗ یُس یہِ ترٛیشہِ بوٹل چھِ، تِم میلن یِمو کمپنیو کھۄتہٕ سستہٕ اسہِ، تہٕ 1-1.5 رۄپے گژھِ اتھ فرق، 2 رۄپیہِ تہِ ما گژھنس، کیازِ کہِ یہِ چھُ برینڈ، یہِ چھُ سُہ برینڈ یُس پتہٕ امہِ کُے گولہٕ بارود بنٲیِتھ، یِہوٚے یُس اسہِ خرید فروخت، یِہوٚے پونٛسہٕ چھُ پتہٕ کران اسرٲیل استعمال، یہِ چھُ پتہٕ اسہِ پننٮ۪نٕے مُسلمان باین پٮ۪ٹھٕ زدٕ گۄفتہٕ کران۔ تہٕ سُہ ہیوٗ آب یُس ییٚتہِ لوکل میڈ چھُ، سُہ چھُ امہِ کھۄتہٕ سستہٕ تہٕ بیٚیہِ واتہِ اقتصٲدی حالت گژھِ اسہِ پننہِ کٔشیٖرِ ہٕنٛز امہِ سۭتۍ مضبوٗط، سُہ واتہِ أکِس پننِسٕے کٲشرِس بٲیِس نِش سُہ پونٛسہٕ۔ تہٕ دوٚیِم سوال، یُس وۄنۍ کٲنٛسہِ اسہِ انجمنن، برادری بٲے یا کٲنٛسہِ تہِ بڑیو بڑیو ادارو، NGO order چھُ کوٚرمُت، تِم کرن سُہ کینسل تہٕ تِم انن بدل ییٚتِکۍ لوکل پروڈکٹ۔ بس، والسلام ورحمۃ اللہ وبرکاتہ۔